اتھ سورہ مبارکس منٛز چھُ یِوان یہِ وننہٕ، یِتھ پٲٹھۍ حضرت یوسف علیہ الصلوۃ والسلام سٕنٛدۍ بٲے، تِمو کۭژاہ کوٗشِش کرے حضرت یوسف علیہ الصلوۃ والسلام قتل کرنٕچ، پننہِ وتہِ نِش ہٹاونہٕ خٲطرٕ کرے تِم حضرت یوسف علیہ الصلوۃ یہِ گناونی حرکت تہِ، مگر تِمو ہیوٚک نہٕ حضرت یوسف علیہ الصلوۃ والسلام سُنٛد عزت وٲلِتھ کینٛہہ۔ اللہ تعالیٰ ہن کوٚر تِمن عزت اکھ عروج عطا۔ یِتھے پٲٹھۍ اللہ تعالیٰ، تِمن پیٚیہِ شرمندگی تُلٕنۍ، لاسٹس پیٚیہِ تِمن پننِس بٲیِس معٲفی منٛگٕنۍ۔ اے مکہٕ کیو مشرکو، یِتھے پٲٹھۍ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم فتح مکہ کرن، تۄہہِ پیٚیہِ یِتھے پٲٹھۍ رسول اللہ صلی اللہ علیہ وسلمس معٲفی منٛگٕنۍ، یِتھ پٲٹھۍ مکہٕ کِس صحنس منٛز تِم جمع چھِ گژھان۔ پیغمبر کریم صلی اللہ علیہ وسلمس دپان چھِس، وَن ژٕ یہِ یژھکھ تہٕ ژٕ کرکھ اَسہِ سۭتۍ، أسۍ ہٮ۪کو نہٕ آز کِہیٖنۍ کٔرِتھ، أسۍ چھِ بے بس۔ رسول اللہ صلی اللہ علیہ وسلم تِمن تَمہِ ساتہٕ تہِ وَنان، اذهبوا أنتم الطلقاء، گٔژھِو نیٖرِو، لا تثريب عليكم اليوم، تۄہہِ چھُنہٕ آز کانٛہہ پکڑ، نیٖرِو گٔژھِو۔ اللہ تعالیٰ فرماوان، دپان، أہنٛدِس حضرت یوسف علیہ الصلوۃ والسلام، بیٚیہِ یِم أمِس 11 بٲے ٲسۍ، أہنٛدِ خٲطرٕ ہسا چھِ یہِ، یُس یہِ زندگی چھِ، یہِ چھِ خٲطرٕ نِشٲنی۔ یہِ چھُ اکھ عبرت کٕہٕنٛدِ خٲطرٕ، للسائلين، یِمو ہسا سوال کوٚر۔ مفسرین کرام لیکھان، دپان، اتھ منٛز کیٛاہ نِشٲنی چھِ، اتھ منٛز کیٛاہ آیات چھِ ونان نِشٲنی، عبرت۔ علامہ ابن تیمیہ رحمۃ اللہ علیہ فرماوان، اتھ منٛز ہسا چھِ 1000 نِشٲنی، نصیحت سانہِ خٲطرٕ، عبرت چھِ سانہِ خٲطرٕ۔ بیٚیہِ چھِ اتھ منٛز کٲم، اتھ منٛز چھِ مسٲیل آمٕتۍ بیان کرنہٕ۔ خاص خاص چھِ کینٛہہ مفسرین کرام اتھ سورہ مبارکس منٛز تِم نِشٲنی تہٕ تِم آیاتِ بینات، تِم یِم اتھ منٛز اللہ تعالیٰ وضاحت چھِ کران کہِ یِم چھِ نِشٲنی، تِمن ہٕنٛز نِشاندہی چھِ مفسرین کرام کران۔ مفسرین کرام لیکھان، دپان، اتھ سورہ مبارکس کیازِ ووٚن اللہ تعالیٰ ہن کہِ یہِ چھِ نِشٲنی سوال کرن والٮ۪ن ہٕنٛدِ خٲطرٕ؟ دپان، گۄڈٕنیُکُے چیٖز اتھ سورہ مبارکس منٛز چھُ، اتھ منٛز چھُ ذکر الانبیاء، اتھ منٛز چھُ پیغمبرن ہُنٛد ذکر آمُت اتھ سورہ مبارکس کرنہٕ۔ توے چھُ اللہ تعالیٰ فرماوان، لقد كان في يوسف وإخوته آيات، یہِ ہسا چھِ نِشٲنی۔ دوٚیِم چیٖز، دپان، یُس یہِ اتھ منٛز چھُ تِمن پیغمبرن ہُنٛد ذکر، یِم کامن پیغمبر چھِ، یِم تہِ دُنیاہس منٛز ادیان چھِ، تِم ادیان مانن وٲلۍ چھِ یِمن پیغمبرن مانان۔ اتھ منٛز چھُ ذکر حضرت ابراہیم علیہ الصلوۃ والسلام، چاہے کرسچن ٲسِن، چاہے یہوٗدۍ ٲسِن، چاہے مُسلمان ٲسِن، یِم چھِ سٲلِم مانان حضرت ابراہیم علیہ الصلوۃ والسلامس۔ دپان، اتھ منٛز چھُ حضرت یعقوب علیہ الصلوۃ والسلام سُنٛد ذکر، یِم سٲلِم مذاہب چھِ یِمن مانان۔ اتھ منٛز چھُ ذکر حضرت یوسف علیہ الصلوۃ والسلامس، سٲلِم یِم تہِ ادیان چھِ، یِم ہسا چھِ أسۍ مانان۔ تہٕ گۄڈٕنیُکُے چیٖز مفسرین کرام لیکھان، اتھ منٛز چھُ ذکر الانبیاء، اتھ منٛز چھُ انبیاء کرامن ہُنٛد ذکر آمُت کرنہٕ۔ بیٛاکھ چیٖز مفسرین کرام لیکھان، اللہ تعالیٰ ہن کیازِ ووٚن یہِ چھِ آیات؟ دپان، اتھ منٛز چھُ بچن ہُنٛد ذکر آمُت کرنہٕ۔ یہِ ہسا چھُ سُہ سوٗرٕ یتھ منٛز بچن ہُنٛد ذکر چھُ آمُت کرنہٕ، کہِ اکھ معصوٗم بچہٕ کِتھ پٲٹھۍ چھُ خواب ونان پننِس مٲلِس کہِ مےٚ وُچھ یِتھ کٔنۍ خواب۔ یہِ خواب چھُ پننِس یہِ مٲلِس بیان کران، دپان، اتھ منٛز چھُ ذکر آمُت کرنہٕ کٕمن ہُنٛد؟ بچن ہُنٛد۔ توے چھُ اللہ تعالیٰ فرمان کہِ یہِ چھُ سوال پرژھن والٮ۪ن تمام لُکن ہٕنٛدِ خٲطرٕ چھِ یہِ نِشٲنی۔ مفسرین کرام لیکھان، دپان، اتھ سورہ مبارکس منٛز چھُ سفرُک تذکرٕ آمُت کرنہٕ، کہِ ییٚلہِ مُسافِر سفر چھِ کران، سفرس دوران کٕمن کٕمن چیٖزن ہُنٛد سامنہٕ چھُ یِمن پٮ۪وان کرُن۔ توے چھُ اللہ تعالیٰ فرماوان کہِ یہِ چھِ نِشٲنی سوال کرن والٮ۪ن ہٕنٛدِ خٲطرٕ۔ دپان، اتھ سورہ مبارکس اندر ہسا چھُ تجارتُک آمُت ذکر کرنہٕ۔ ییٚلہِ ہسا مصرس منٛز بازر چھُ لوٚگ، ییٚلہِ ہسا بازر چھُ لگان، تتھ بازرس منٛز کٕم کٕم چیٖز چھِ کٕننہٕ یِوان، تمیُک ذکر چھُ اتھ سورہ مبارکس اندر، کہِ اکھ انسان کِتھ پٲٹھۍ چھُ یِوان کٕننہٕ بازرس اندر۔ ییٚلہِ مصرس اندر بازر چھُ لگان، پتہٕ چھُ حضرت یوسف علیہ الصلوۃ والسلامس، أمِس چھِ بوٗلۍ لگان، یہِ چھُ کٕننہٕ یِوان، پونٛسن یِوان کٕننہٕ۔ دپان، توے چھُ اللہ تعالیٰ فرماوان کہِ یہِ ہسا چھِ آیت، یہِ چھِ نِشٲنی لُکن ہٕنٛدِ خٲطرٕ۔ دپان، اتھ سورہ مبارکس منٛز چھُ آمُت بیان کرنہٕ کہِ اکھ انسان کِتھ پٲٹھۍ ہیٚکہِ گۄناہو نِش بٔچِتھ۔ ییٚلہِ تہمت تٔمِس پٮ۪ٹھ لگان چھُ، سُہ کِتھ پٲٹھۍ ہیٚکہِ بٔچِتھ گۄناہو نِش؟ دپان، اللہ تعالیٰ ہن ووٚن توے کہِ یہِ ہسا چھُ آیات، یہِ چھِ نِشٲنی پرژھن والٮ۪ن ہٕنٛدِ خٲطرٕ۔ مفسرین کرام لیکھان، دپان، اتھ سورہ مبارکس منٛز چھُ استقامُک ذکر آمُت کرنہٕ، کہِ أکِس مُسلمانس ییٖتیٛاہ أمِس مُشکلات یِن، ییٖتیٛاہ أمِس مُصیبت یِن، ییٖژاہ أمِس آزمٲیش یِن، أمِس پزِ یِمن پٮ۪ٹھ استقامت کرُن۔ توے ووٚن اللہ تعالیٰ ہن اتن کہِ یہِ ہسا چھِ نِشٲنی سوال کرن والٮ۪ن خٲطرٕ۔ اتھ سورہ مبارکس منٛز چھُ جیلُک تذکرٕ، کہِ ییٚلہِ اکھ انسان جیلس اندر آسہِ، جیلس منٛز کِتھ پٲٹھۍ گژھِ زندگی گُزارُن، أمۍ سٕنٛز لایف سٹایل کیُتھ گژھِ آسُن جیلس منٛز۔ یِتھ پٲٹھۍ حضرت یوسف علیہ الصلوۃ والسلام جیلس منٛز چھُ گژھان، سُہ چھُ تتہِ توحیٖدٕچ دعوت دِوان، اللہ تعالیٰ سُنٛد کُنہِ رُک دعوت دِوان تِمن۔ دپان، اتھ منٛز چھُ یہِ آمُت ذکر کرنہٕ جیلٕچ زندگی، توے ہسا ووٚن اللہ تعالیٰ ہن کہِ یہِ چھِ نِشٲنی۔ یہِ ہسا چھِ آیات للسائلین، سوال کرن والٮ۪ن ہٕنٛدِ خٲطرٕ چھِ اتھ منٛز نِشٲنی۔ مفسرین کرام لیکھان، دپان، اتھ سورہ مبارکس منٛز چھُ یہِ ذکر آمُت کرنہٕ کہِ اکھ غۄلام کِتھ پٲٹھۍ بنیو بادشاہ۔ دُنیہکیو لُکو ہیوٚک یہِ قتل کرُن، پتہٕ بنوو لُکو غۄلام، اللہ تعالیٰ ہن بنوو یہِ بادشاہ۔ دپان اللہ تعالیٰ ووٚن توے کہِ یہِ ہسا چھِ اکھ نِشٲنی سوال پرٛژھن والٮ۪ن ہٕنٛدِ خٲطرٕ۔ اتھ منٛز چھِ اللہ تعالیٰ سٕنٛز حکمتُک آمُت بیان کرنہٕ کہِ اللہ تعالیٰ سٕنٛز معاملن منٛز کۄس حکمت چھِ آسان خۄداے تعالیٰ سٕنٛز، کہِ بایو کوٚڑ حضرت یوسف علیہ الصلوۃ والسلام کیٖرِس ترٛاونہٕ خٲطرٕ، مگر اللہ تعالیٰ ہن بنوو بادشاہ۔ دپان اللہ تعالیٰ سٕنٛز حکمت کیٛاہ چھِ معاملن منٛز آسان، اللہ تعالیٰ کِتھ پٲٹھۍ چھُ أکِس بندس عروج دِوان، أمِس چھُ سُہ منصب دِوان ییٚمیُک نہٕ أمِس سوٗنٛچمُت تہِ آسہِ کِہیٖنۍ۔ مگر أمِس چھِ اتھ منٛز تھوڑا مُشکلات یِوان، یِم مُشکلات چھِ أمِس پٮ۪وان برداشت کرٕنۍ۔ یۄس مُشکلات آیہِ حضرت یوسف علیہ الصلوۃ والسلام، ییٚمہِ ساتہٕ سُہ کیٖرِس آو ترٛاونہٕ۔ مفسرین کرام لیکھان، دپان اتھ منٛز چھُ انسانن ہٕنٛدۍ نفسیات آمُت بیان کرنہٕ کہِ أکِس انسانس کم نفسیات چھِ آسان، أکِس خاتوٗن کم نفسیات چھِ آسان، ییٚلہِ یہِ مردس کُن وٕچھان چھِ، کُنُے زوٚن ییٚلہِ یہِ مردس وٕچھِ، أمِس کم نفسیات چھِ وۄتھان۔ یِتھ پٲٹھۍ حضرت یوسف علیہ الصلوۃ والسلامس کُن چھِ مٲیِل گژھان زُلیخا۔ دپان اتھ سورہ مبارکس منٛز چھِ یِہٕنٛز نفسیات آمٕژ بیان کرنہٕ۔ توے چھُ اللہ تعالیٰ فرماوان کہِ یہِ چھِ آیات، یہِ چھِ نِشٲنی سوال کرن والٮ۪ن خٲطرٕ۔ دپان اتھ سورہ مبارکس منٛز چھُ اللہ تعالیٰ کیازِ ووٚن اتھ منٛز کہِ یہِ چھِ نِشٲنی؟ دپان مفسرین کرام، دپان اتھ منٛز چھُ بیاکھ مسلہٕ تہِ آمُت بیان کرنہٕ کہِ انسان کٔرتن کۭژاہ تدبیٖر، کۭژاہ تہِ تدبیٖر کٔرتن یہِ، مگر انسان سٕنٛز تدبیٖر سۭتۍ ہیٚکہِ نہٕ انسان بٔچِتھ بالکل کِہیٖنۍ۔ حضرت یوسف علیہ الصلوۃ والسلامس وٕچھ سُہ مول کیٛاہ چھُ وَنان، دَپان چھُس یہِ خواب ؤنۍ زِ نہٕ پنٛنٮ۪ن بایَن۔ سٮ۪ٹھاہ کوٗشِش چھُ کَران سُہ، أمِس گوٚژھ نہٕ آزار واتُن حضرت یوسف علیہ الصلوۃ والسلامس۔ تدبیٖر تہِ چھُس وَنان کیٛاہ کٔرۍ زِ، یہِ نا یہِ خواب وَنَکھ بایَن، مگر اللہ تعالیٰ وَنان دَپان اگر اِنسان خبر کۭژاہ تہِ تدبیٖر کَرِ، یہِ ہیٚکہِ نہٕ اِنسان سۭتۍ تدبیٖر سۭتۍ اِنسان بٔچِتھ بالکل کِہیٖنۍ۔ یہِ چھُ تقدیٖرَس منٛز آسان لیکھِتھ، یہِ چھُ تقدیٖرُک معاملہٕ آسان۔ دَپان یہِ چھُ اَتھ منٛز بیان کَرُن، تَوَے چھُ اللہ تعالیٰ یَتھ فرماوان کہِ یہِ چھِ آیت، یہِ چھِ نِشٲنی پرٛژھن والٮ۪ن خٲطرٕ۔ یَتھ سورہ مُبارکَس منٛز چھُ آمُت یہِ وَننہٕ کہِ اِنسان ٲسۍتَن کوٗتاہ تہِ نیک، آزمٲیِش چھِ أمۍ سٕنٛدِ خٲطرٕ ضروٗری۔ اگر اِنسان نیک خبر کوٗتاہ تہِ آسہِ، پَتہٕ وَنہِ سُہ مےٚ یی نہٕ آزمٲیِش کینٛہہ، یہِ چھُنہٕ ضروٗری کہِ أمِس پٮ۪ٹھ یی نہٕ آزمٲیِش۔ نَتہٕ اوس نا نیک حضرت یوسف علیہ الصلوۃ والسلام صالح، مگر توتہِ آیہِ أمِس آزمٲیِش۔ یہِ چھُنہٕ کانٛہہ روٗل کینٛہہ، کانٛہہ آسہِ نیک تہٕ پَتہٕ دَپو أمِس یی نہٕ آزمٲیِش، أمِس یی نہٕ مُصیٖبت، أمِس ہٮ۪کَن آزمٲیِش توتہِ یِتھ۔ تُہۍ وٕچھِو رسول اللہ صلی اللہ علیہ وسلم، تٔمِس کھۄتہٕ تہِ کُس نیک آسہِ ہا، مگر اللہ تعالیٰ سٕنٛدِ طرفہٕ آیہِ تِمَن تہِ آزمٲیِش۔ محدثین کرام لیکھان، دَپان اَتھ سورہ مُبارکَس اندر چھِ، اَتھ منٛز چھِ عبرت تہِ۔ اَتھ منٛز چھِ مکہٕ کٮ۪ن مُشرِکَن یِوان یہِ وَننہٕ، اے مکہٕ کیو مُشرِکو، حضرت یوسف علیہ الصلوۃ والسلام سٕنٛدیو بایو کَرے کۭژاہ کوٗشِش کہِ حضرت یوسف علیہ الصلوۃ والسلامس گٔژھ نبوت میلٕنۍ، مگر تِم نہ ہیٚکۍ نہٕ رُکٲوِتھ سۄ، اللہ تعالیٰ ہن کٔر تٔمِس یہِ نبوت عطا۔ یِتھَے پٲٹھۍ تُہۍ کٔرۍتو خبر کۭژاہ تہِ کوٗشِش، تُہۍ نہ ہیٚکِو نہٕ رسول اللہ صلی اللہ علیہ وسلم یُس غلبے دیٖن چھُ، لیظہرہ علی الدین کلہ، یہِ نہ ہیٚکِو نہٕ تُہۍ رُکٲیِتھ بالکل کِہیٖنۍ۔ یہِ ہیٚکِو نہٕ تُہۍ رُکٲیِتھ۔ یہِ چھُ اللہ تعالیٰ سُنٛد وعدٕ وٕنکیٚس تہِ کہِ اکھ مومِن ییٚلہِ جدوجہد کرِ، اللہ تعالیٰ چھُ فرمان، انتم الاعلون ان کنتم مؤمنین، تُہۍ ہا روٗزِو بُلند، تۄہہِ ہا کرٕ بہٕ منصب عطا، مگر تُہۍ گٔژھِو، شرط چھُ کہِ تُہۍ گٔژھِو آسٕنۍ کیٛاہ؟ مومِن آسٕنۍ۔ اتھ منٛز چھِ مکہٕ کٮ۪ن مُشرِکن یِہے کتھ یِوان وننہٕ کہِ تُہۍ کٔرۍتو کۭژاہ کوٗشِش کٔرۍتو تُہۍ، رسول اللہ صلی اللہ علیہ وسلمس دی اللہ تعالیٰ اتھ دیٖنس غلبہٕ۔ اتھ سورہ مبارکس منٛز چھُ یِوان یہِ وننہٕ، یِتھ پٲٹھۍ حضرت یوسف علیہ الصلوۃ والسلام سٕنٛدۍ بٲے، تِمو کۭژاہ کوٗشِش کرے حضرت یوسف علیہ الصلوۃ والسلام قتل کرنٕچ، پننہِ وتہِ نِش ہٹاونہٕ خٲطرٕ کرے تِم حضرت یوسف علیہ الصلوۃ یہِ گنٲونی حرکت تہِ، مگر تِمو ہیوٚک نہٕ حضرت یوسف علیہ الصلوۃ والسلام سُنٛد عزت وٲلِتھ کینٛہہ۔ اللہ تعالیٰ ہن کوٚر تِمن عزت اکھ عروج عطا۔ یِتھے پٲٹھۍ اللہ تعالیٰ، تِمن پیٚیہِ شرمندگی تُلٕنۍ، لاسٹس پیٚیہِ تِمن پننِس بٲیِس معٲفی منٛگٕنۍ۔ اے مکہٕ کیو مُشرِکو، یِتھے پٲٹھۍ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم فتح مکہ کرن، تۄہہِ پیٚیہِ یِتھے پٲٹھۍ رسول اللہ صلی اللہ علیہ وسلمس معٲفی منٛگٕنۍ، یِتھ پٲٹھۍ مکہٕ کِس صحنس منٛز تِم جمع چھِ گژھان۔ پیغمبر کریم صلی اللہ علیہ وسلمس دپان چھِس، وَن ژٕ یہِ یژھکھ تہٕ ژٕ کرکھ اَسہِ سۭتۍ، أسۍ ہٮ۪کو نہٕ آز کِہیٖنۍ کٔرِتھ، أسۍ چھِ بے بس۔ رسول اللہ صلی اللہ علیہ وسلم تِمن تَمہِ ساتہٕ تہِ وَنان، اذهبوا انتم الطلقاء، گٔژھِو نیٖرِو، لا تثریب علیکم الیوم، تۄہہِ چھُنہٕ آز کانٛہہ پکڑ، نیٖرِو گٔژھِو۔ اَتھ سورہ مبارکس منٛز چھُ یِوان یہِ تہِ وَننہٕ۔ اَتھ سورہ مبارکس منٛز چھُ اللہ تعالیٰ ییٚمہِ چیٖزٕچ نِشاندہی کران کہِ اللہ تعالیٰ فرماوان، بہٕ چھُس کُنہِ ساتہٕ بندس کران لۄکٕٹ آزمٲیش اکھ، مگر تَمہِ لۄکٹہِ آزمٲیشہِ ذٔریعہٕ چھُ مےٚ آسان اللہ تعالیٰ دپان أمِس بندس اکھ بُلند اکھ منصب عطا کرُن، مگر بندٕ چھُ آسان بے صبر۔ حضرت یوسف علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ کیٖرِس چھُ یِوان ترٛاونہٕ، تَتھ کیٖرِس پتہٕ چھُ اللہ تعالیٰ تٔمِس بوٚڑ اکھ منصب کران عطا۔ مگر بندٕ چھُ آسان، یہِ چھُ آسان بے صبر، أمِس چھُنہٕ اللہ تعالیٰ سُنٛد پلاننگ، اللہ تعالیٰ سُنٛد خٲر یِوان سمجھ أکِس مومنہٕ سُنٛد، أکِس مُسلمان سُنٛد گژھِ یقیٖن آسُن، بِیَدِکَ الْخَیْرُ، اللہ تعالیٰ سٕنٛدِ دستِ قُدرت اندر چھُ خٲرٕے خٲر۔ توے چھُ اللہ تعالیٰ فرماوان کہِ یہِ ہسا چھِ کیٛاہ؟ یہِ چھِ نِشٲنی سوال پرٛژھن والٮ۪ن ہٕنٛدِ خٲطرٕ۔ علماء کرام لیکھان، دَپان، اَتھ منٛز چھِ مسٲیِل تہِ، اَتھ منٛز چھِ نِشٲنی، اَتھ منٛز چھِ عبرت تہِ، اَتھ منٛز چھِ مسٲیِل تہِ آمٕتۍ بیان کرنہٕ۔ مفسرین کرام لیکھان، دَپان، اَتھ منٛز چھِ خوابٕکۍ مسٲیِل آمٕتۍ بیان کرنہٕ۔ یا سٲلِم خواب چھِنہٕ آسان اللہ تعالیٰ سٕنٛدِ طرفہٕ، خوابس ہسا چھُ آسان کینٛہہ نفسیات تہِ آسان سۭتۍ۔ اتھ جسمس منٛز پٮ۪ٹھ چھُ پٮ۪وان مختلف اثرات، ییٚمہِ سۭتۍ انسان خواب چھُ وٕچھان۔ کٲنٛسہِ چھِ شیطان سٕنٛدِ طرفہٕ تہِ آسان کینٛہہ خواب۔ دَپان، اتھ منٛز چھِ آمٕتۍ خوابٕکۍ مسٲیِل بیان کرنہٕ۔ اتھ سورہ مبارکس منٛز چھُ اللہ تعالیٰ فرماوان کہِ محبتس منٛز گژھِ احتیاط کرُن۔ اگرے کانٛہہ کٲنٛسہِ سۭتۍ محبت زیادٕ کرِ، سُہ محبت زیادٕ آسُن چھُ تٔمۍ سٕنٛدِ خٲطرٕ بنان باعث تکلیف۔ حضرت یوسف علیہ الصلوۃ والسلامن کرے محبت زیادٕ حضرت یوسف علیہ الصلوۃ والسلامس سۭتۍ، مگر سُہ بنیو حضرت یوسف علیہ الصلوۃ والسلام سٕنٛدِ خٲطرٕ باعث تکلیف۔ کیازِ؟ تٔمۍ سٕنٛدۍ بٲے چھِ ونان، یُس ہسا حضرت یعقوب علیہ الصلوۃ والسلام چھُ، یہِ ہسا چھُ زیادٕ محبت کران کٔمِس؟ حضرت یوسف علیہ السلام۔ تَمہِ کہِ ذٔریعہٕ چھِ تِم گژھان تیار کہِ أسۍ کرون قتل وۄنۍ حضرت یوسف علیہ الصلوۃ والسلام۔ دَپان، یہِ چھُ کُنہِ ساتہٕ بَنان أمِس محبوٗب سٕنٛدِ خٲطرٕ باعث تکلیف، ییٚلہِ کٲنٛسہِ زیادٕ محبت کَرِ، محبتَس منٛز گژھِ احتیاط کَرُن۔ دَپان مُفسرین کرام، اَتھ سورہ مُبارکَس منٛز چھُ یہِ مسلہٕ تہِ یِوان بیان کرنہٕ سورہ یوسفَس اندر، کہِ بَچہِ گژھن نہٕ ہر جایہِ سوزٕنۍ، پرٛٮ۪تھ کُنہِ جایہِ گژھن نہٕ بَچہِ وَنان ہر جایہِ مےٚ سوٗزِو ہور تہِ اور تہِ گژھن نہٕ بَچہِ سوزٕنۍ۔ کیٛازِ حضرت یوسف علیہ الصلوۃ والسلامَس ییٚمہِ ساتہٕ یِم بٲے چھِ وَنان، أسۍ نِمون یہِ پانَس سۭتۍ، حضرت یعقوب چھُ یِمَن وَنان، إني ليحزنني أن تذهبوا به وأخاف أن يأكله الذئب۔ بہٕ چھُس کھوژان، ییٚلہِ تُہۍ یہِ نیٖوُن یہِ پَنُن بوے پانَس سۭتۍ، أمِس ما کھیٚیہِ کانٛہہ جانوَر۔ دَپان مُفسرین کرام، اَتھ منٛز چھُ آمُت یہِ مسلہٕ تہِ بیان کَرُن، بَچہِ گژھن نہٕ ہر کُنہِ جایہِ سوزٕنۍ، نہ، بالکل نہٕ۔ اَتھ منٛز چھُ آمٕتۍ یہِ چیٖز أکِس اِنسانَس سَمجھاونہٕ، یِتھ پٲٹھۍ ہسا جانوَر چھِ آسان دُشمَن، یِتھَے پٲٹھۍ چھِ آسان منٛزٕ رِشتہٕ دار تہِ دُشمَن۔ منٛزٕ چھِ آسان رِشتہٕ دار تہِ أمِس جانوَر سٕنٛدۍ پٲٹھۍ دُشمَن۔ اور دوٚیِم چیٖز چھِ اَتھ منٛز یِوان، یَتھ منٛز چھِ راشَنٕکۍ مسلہٕ آمٕتۍ بیان کرنہٕ، خۄردٕ نوشی کھٮ۪ن چٮ۪نٕکۍ یِم چیٖز چھِ، تَمِکۍ مسٲیِل چھِ اَتھ منٛز یِوان بیان کرنہٕ۔ یَتھ سورہ مُبارکَس منٛز چھُ یِوان یہِ تہِ وَننہٕ کہِ ییٚلہِ ہسا بوے حسد کرنَس پٮ۪ٹھ یی، سُہ چھُنہٕ پَتہٕ قتلَس نِش باز یِوان، سُہ چھُ قتل تہِ بیٚہوان پَتہٕ کرنہِ۔ تَوَے ووٚن اللہ تعالیٰ، اَتھ منٛز چھِ کیٛاہ نِشٲنی؟ اَتھ سورہ مُبارکَس منٛز چھُ یِوان بیان کرنہٕ کہِ ییٚلہِ ہسا تۄہہِ تہمت لگہِ کٲنٛسہِ مُسلمانَس، تِم تہمتٕکۍ مسلہٕ چھِ یِوان بیان کرنہٕ۔ اَتھ سورہ مُبارکَس منٛز چھُ یِوان کہِ ییٚلہِ تہمت تۄہہِ لگہِ، تُہۍ تہمتہٕ نِش کِتھ پٲٹھۍ بٔچِو تُہۍ؟ تَوَے چھُ اللہ تعالیٰ فرماوان کہِ یہِ چھُ کیٛاہ؟ یہِ ہسا چھُ نِشٲنی سوال کرن والٮ۪ن ہٕنٛدِ خٲطرٕ۔ اَتھ سورہ مُبارکَس منٛز چھُ یِوان وَننہٕ یہِ کہِ ییٚلہِ ہسا کانٛہہ صاحبِ نعمت چھُ آسان، أمِس چھِ آسان اللہ تعالیٰ ہن کانٛہہ نعمت عطا کٔرمٕژ، أمِس سۭتۍ چھِ حسد یِوان کرنہٕ۔ یِتھ پٲٹھۍ حسد کوٚر بایو حضرت یوسف علیہ الصلوۃ والسلامس۔ حسدٕ کِس بُنیادس پٮ۪ٹھ گٔے تِم تیار، دوٚپُکھ، أسۍ کَرون یہِ قتل۔ اقتلوا يوسف، کٔرِون سا حضرت یوسف علیہ الصلوۃ والسلام قتل۔